السلام على من لا نبي بعد أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك بالكلامه المجيد والفرقان الحميد فاعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم ومن يطع الله والرسول فقد فاز فوزا عظيما صدق الله العظيم وصدق رسوله النبي الكريم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا عيبا إلا سترته ولا عسرا إلا يسرته اللهم إنا نسألك الهدى والتقى والعفاف والغنى اللهم بارك لنا في الرزق والعمر والعزة والصحة والعلم والعمل والحسنات وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين آمين يا رب العالمين يا رب در خلق سجدگاہم نہ کنی یا رب در خلق سجدگاہم نہ کنی محتاج گداو بادشاہم نہ کنی محتاج گداو بادشاہم نہ کنی موئے سیاہ سفید کردم ذکرم موئے سیاہ سفید کردم ذکرم روئے سفید روئے سیاہم نہ کنی روئے سفید روئے سیاہم نہ کنی آمین یا رب العالمین گۄڈٕ کَرٕ بہٕ ساروی تۄہہِ التماس کہِ ییٚمہِ ساتہٕ مجلِس منٛز آسو نہ بیٚہوان یَتھ طٔریٖقَس منٛز أسۍ بِہِتھ چھِ یہِ چھُنہٕ طٔریٖقَے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم رِوایت چھِ فرماوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ فرماوان مےٚ فرمو پَنٕنۍ بابہٕ صٲبَن یعنی عمر رضی اللہ تعالیٰ عنہ اَکہِ دۄہ ٲسۍ أسۍ در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان اکھ شخصا اکھ آو شدید بیاض ییٚمِس سٮ۪ٹھاہ سفید پَلو لٲگِتھ ٲسۍ باسان اوس أمِس منٛز لا یارِفوٗنا مِنہُ اَسہِ منٛز زانہِ ہا نہٕ أمِس کٕہٕنۍ یعنی أسۍ اوس اَنزان اور أمِس ٲسۍ پَلو سفید آثار ٲسۍ باسان تھکاوَٹٕکۍ یِہوٚے آو رُخبتَین اِلَل رُخبتَین یِہوٚے بیوٗٹھ دُزانو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم دُزانو سَمجھان چھِوا کِتھ کٲٹھۍ اَدبہٕ سان عزت سان احترام سان کیٛازِ ییٚتٮ۪ن چھِ مجلِس ژَلان قرآن سُنت قال اللہ وقالہ رسول اللہ صلی اللہ تعالیٰ وسلم ییٚمِس شرعی عُذرٕ وَرٲے یُس آسہِ نہ ڈٔچھِس بِہِتھ ڈٔچھِس گژھِ نہٕ بِہُن مگر أسۍ ما ٲسِو پانَس منٛز کٔرِو اَکھ پٲدٕ اَکھ ہِمت جہت کہِ أسۍ آسو بوزان تہِ تِتھٕے کٔنۍ تِتھ کٔنۍ بوز یِتھ کٔنۍ بوزناوان ٲسۍ صحابہ کِبار رِضوان اللہ تعالیٰ علیہم اجمعین ییٚلہِ سُہ برونٛٹھ کَنۍ بیوٗٹھ أمۍ أنۍ واریاہ سوال یا محمد صلی اللہ علیہ وسلم دُزانو بِہِتھ برونٛٹھ کَنۍ بیوٗٹھ اَمہِ بدلو وَننہٕ یا محمد صلی اللہ علیہ وسلم اخبرنی علل اسلام علل ایمان علل احسان تَلہٕ حظ اَسہِ ؤنِو ایمان کیٛاہ گوٚو اسلام کیٛاہ گوٚو قرآن کیٛاہ گوٚو حدیٖث کیٛاہ گوٚو سُنت کیٛاہ گوٚو قیامت کَر یی ساری کوسچن ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم أکِس سوالَس ٲسۍ نہ جواب وَنان یہِ اوس وَنان صدقتا پوٚز حظ فرمووُ یا رسول اللہ صلی اللہ علیہ وسلم حضرت عمر رضی اللہ تعالیٰ فرماوان پَنٕنِس نیٚچوِس أسۍ ٲسۍ گژھان حٲرتَس منٛز یہِ سوال وول چھُ کَران سوال تہِ پَتہٕ چھُ جواب تہِ پانَے وَنان ییٚلہِ یہِ درٛاو سوالَن ہُنٛد جواب لٔبِتھ ییٚلہِ یہِ درٛاو اَسہِ فرمو رسول رحمتہ صلی اللہ علیہ وسلم اَتَدری مَنہِ رجُل تُہۍ زٲنِو نہ یہِ شخص تُہۍ زٲنِو نہ یہِ اَسہِ کوٚر عرض کالا اللہ و رسول عالم بہتر حظ زانَن حضرت رب العالمین بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرموُکھ حاضہ جبرایل یُعلمانی دینکم یہِ اوس آمُت تُہنٛزِ یَتھ مجلِس منٛز تۄہہِ ادب ہیٚچھناونہِ جبرایل علیہ السلام
سۄ مجلس تِم مجلس تِم دۄہ کۭتیاہ معتبر آسہن. اکھ نُمان بن ثابت چھُ رضی اللہ تعالیٰ عنہ اکھ صحابی، تُہۍ تھٲیِو مےٚ کُن توجہ، فرماوان بہٕ گوس اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم. یہِ نُمان بن ثابت رضی اللہ تعالیٰ عنہ اوس کٲم کران، چھوپے کۄس کٲم، یہِ اوس لینڈ بروکر، یہِ اوس زمین ہیوان تہٕ کٕنان. اگر تُہۍ آز تہِ مدیٖنہ شریٖف گٔژھِو نا اِنشاء اللہ سُما اِنشاء اللہ، اللہ تعالیٰ یژھِن یَتھ جماعتَس، ییٚمِس آمُت آو تٔمِس ژَلرٲیِن، بار بار واتنٲیِن، سانٮ۪ن چشمہِ شہلٲیِن رب العالمیٖن کعبٕچ غِلاف وٕچھِتھ، مَکُک دیٖدار کٔرِتھ، مدیٖنُک دیٖدار کٔرِتھ، آمیٖن یا رب العالمیٖن. اگر تُہۍ آز تہِ گٔژھِو نا ییٚمہِ تَن ییٚتٮ۪ن بِلا تشبیٖح تُہۍ یِم مسجِدِ غمامہ وٕچھِو، غمامہ مسجِد ییٚتٮ۪ن چھِ، غمامہ چھِ وَنان بادل والی مسجِد، ییٚتٮ۪ن اَکہِ دۄہ نفلٕچ نٮ۪ماز پٔر کَمہِ خٲطرٕ، روٗد پرٛنہٕ خٲطرٕ رسول رحمتن صلی اللہ تعالیٰ علیہ وسلم. أتھۍ لَرِ چھِ بٕتھِ چھِ آز تہِ موٗجوٗد حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہ گَرٕ، بیٚیہِ چھُ گَرٕ اَتٮ۪ن موٗجوٗد وٕنکٮ۪نَس تہِ حضرت سیدنا ابو بکر صدیٖق رضی اللہ تعالیٰ عنہ. یِمن دۄنوٕنی چھُنہٕ وٕنکٮ۪ن الحمدللہ مسجِدِ علی بیٚیہِ مسجِدِ ابو بکر صدیٖق بٔنِتھ رضی اللہ تعالیٰ عنہ. فرماوان یِہوے شخص آو نُمان بن ثابت رضی اللہ تعالیٰ عنہ، فرماوان بہٕ گٔیوس کیٛاہ مسلہٕ پرٛژھنہِ، مےٚ وٕچھ اَتہِ أکِس جایہِ کھڑا محمد عربی صلی اللہ علیہ وسلم، یِم وٕچھُم پَنٕنۍ دستہِ مُبارک یِتھ کٲٹھۍ گٔنڈِتھ بِلا تشبیٖہ گٔیَس نٮ۪مازِ منٛز گَنڈان چھِ، بہٕ چھُ کُس تانۍ شخص یہِ چھُ یِہوے نصیٖحت تہٕ وصیٖحت تہِ چھِ کران یِتھ کٲٹھۍ حظ رسول اللہ صلی اللہ علیہ وسلم چھِ پَنُن گردَنۍ مُبارک، اہن حظ اوا، اہن حظ اد حظ ٹھیٖک حظ چھُ. فرماوان بہٕ تہِ ییٚلہِ تھوٚکُس کھڑا روزان بہٕ درٛاس، بہٕ تھوٚکُس کھڑا روزان بہٕ درٛاس واپَس. ییٚلہِ واپَس درٛاس دوٚیمہِ دۄہ گوٚو مُلاقات با محمدُر رسول اللہ صلی اللہ علیہ وسلم، فرمایو اے نُمان بن ثابت رضی اللہ عنہ ژے راتھ آیَکھ کینٛہہ تانۍ اَسہِ نِش، خٲرٕے چھا، ژٕ کیٛازِ درٛاکھ؟ دوٚپُن ہَتہٕ حظ بہٕ آیاس تۄہہِ مسلہٕ پرٛژھنہِ، مگر ییٚلہِ تۄہہِ مےٚ تٔمِس أکِس سۭتۍ کَتھ کَرو کَرَن وٕچھوٕ، البتہ مےٚ حظ گوٚو ناگوار، مےٚ گوٚو ناگوار تٔمۍ شخصن کیٛازِ تھٲیوٕ تۄہہِ تیٖتِس کالَس کھڑا یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم. فرمایس اتدری منی رجل، ژٕ زانہِ نہ سُہ صاحب کُس اوس، ژٕ زانہِ نا پتہ چھیا کُس اوس؟ دوٚپُن نہ حظ مےٚ نہ حظ چھنہٕ پتہ سُہ کُس اوس. فرمایم سُہ اوس جبریل امین علیہ الصلوۃ والسلام. کُس اوس جبریل امین علیہ السلام؟ سُہ اوس مےٚ تمہِ ساتہٕ وصیت کران ہمساے سٕنٛدۍ حقوق کیٛاہ چھی، اللہ اکبر، ہمساے سٕنٛدۍ حقوق کیٛاہ چھُ، یعنی علم ہیٚچھنہٕ خٲطرٕ اوس کھڑا بیٚہوان محمد رسول اللہ صلی اللہ علیہ وسلم. آپ اچھی طرح بیٹھ نہیں سکتے ہو، ادب احترام. ییٚتہِ اوس اَسہِ اِمامانہِ دیٖنو منٛز حضرت امام احمد ابن حنبل رحمت اللہ، امام احمد ابن حنبل گٔے سۄ شخصیت، یہِ اوس ییٚلہِ أمِس یہِ نہ کانٛہہ حدیٖث پرٛژھنہِ، قرآن پرٛژھنہِ، یہِ اوس دَپان کیٛاہ مسلہٕ چھُ، یِتھ کٲٹھۍ حظ چھُم، یہِ اوس وضوٗ بَناوان، پَتہٕ اوسُن لۄکُٹ تختہٕ رَژھِ ہا اکھ بیٚٹ بَنٲومٕژ، پانہٕ اوس تشریٖف تٔتھۍ پٮ۪ٹھ تھاوان، پَتہٕ اوس فرماوان قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ أمۍ فرماوُن لوگ جمہِ غفیٖر چھُ، طالب چھُ بوزان، سٹوٗڈنٛٹ چھُ بوزان، اما بیُچ آو طالبو وُچھ سُہ أندِس جامعہ مُبارکَس منٛز اَژان، أمۍ کوٚر نہٕ کٕہٕنۍ تہِ حرکت. ییٚلہِ فرماوُن حدیٖث مُبارک، ییٚلہِ مۄکلووُن فرمٲیِتھ قرآن مۄکلووُن فرمٲیِتھ، دوٚپُن واخر دعوانا ان الحمدللہ رب العالمین، پَتھ کُنُے پیوٚو بے ہوشی ہِنٛدِس حالتَس منٛز. کُس؟ امام احمد ابن حنبل رحمہ اللہ. ییٚلہِ ہوش آو حکیٖم آو اَننہٕ، ہوش آو اَننہٕ آس ہَتھ حظ أمۍ بِچ چھو تۄہہِ 60 ٹۄپہٕ دِژمَژ جِسمَس، کٔژ تۄہہِ اوسوُ نا، تۄہہِ بوٗزوُ نا، تۄہہِ لوگوُ نا، تۄہہِ گٔے نا دَگ محسوٗس ییٚلہِ أمۍ گۄڈنِچی ٹۄپھ دِژ؟ فرمٲیِکھ یارو ییٚلہِ یہِ گۄڈنٮ۪تھٕے ژاو نا میٛٲنِس پَلوَس منٛز، مےٚ وُچھ تَمی ساتہٕ تہِ اَژان، مگر مےٚ دوٚپ اگر بہٕ یہِ رَٹَن، اگر بہٕ أمِس کیٛاہ کَرٕ، مےٚ ما گژھِ بے اَدبی رسول رحمتَس سۭتۍ، حدیٖثَس سۭتۍ ما گژھٮ۪م بے اَدبی.
اور سُے حدیٖث بوزنہِ چھِ اَسہِ آمٕتۍ کال اللہ وقالہ رسول اللہ صلی اللہ علیہ وسلم زمانن نُسخہٕ وارا آز مٲوِن کرٛنجلہِ پونۍ سپدُکھ زمانن نُسخہٕ وارا آز مٲوِن کرٛنجلہِ پونۍ سپدُکھ دِوان عالمس امنٕچ بشارت کِردارِ آنسرور جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. بُزرگو دوستو جوانو رفیٖقو شفیٖقو عزیٖزو وٕنکٮ۪ن کِس مُسلمانَس چھِ واریاہ چَلینج أہٕنٛدِس ایٖمانَس أہٕنٛدِس عقیٖدَس أہٕنٛدِس یقیٖنَس واریاہ چَلینج. وَمَن یُتی اللہ وَالرَّسول ییٚمہِ اِطاعت کَرو خۄدایَس بیٚیہِ رسولِ خۄدایَس صلی اللہ علیہ وسلم فقط فاز فوزن تَمی لوٚبُت کامیٲبی تَمی لوٚب کامرٲنی سُے چھُ کامیاب سُے چھُ کامران یُس پَنُن عزت سَمجھِ یِمنٕے دۄن منٛز. اور اللہ تعالیٰ سُنٛد ربوٗبیت الوٗہیت وحدٲنیت ووٚنوٗ تۄہہِ اَکھ کَتھ اللہ تعالیٰ سٕنٛدِس ذاتَس پٮ۪ٹھ گژھِ تیوٗتاہ بروسہٕ آسُن. 60-65 یُس ٹوکُن نمبر چھُ تِم گژھن توام گاہَس منٛز 40-65 جِزاک اللہ ژھۄپہٕ کٔرِتھ گژھِو باقٕے بوٗزِو ییٚتٮ۪ن 60-65 40-65 حظ چھُ یہِ باقٕے پٔکِو برونٛٹھ پَہَن باقٕے پٔکِو برونٛٹھ پَہَن لَگَس جِزاک اللہ. قرآن چھُ وَنان وَمَن یُتی اللہ ییٚمہِ اِطاعت کٔر خۄدایَس وَالرَّسوٗلا بیٚیہِ رسول رحمت صلی اللہ علیہ وسلم فقط فاز فوزن تَمی لوٚب اَصلی کامیٲبی سُے گوٚو کامران تَمی لوٚب کامیٲبی حقیٖقی معنیَس منٛز چھِ بٔڑ کامیٲبی. أسۍ چھِ سَمجھان دُنیِہِچ کامیٲبی بِلڈِنٛگَن منٛز باغاتَن منٛز جاوا جلالَس منٛز اولاد آسنَس منٛز منصب آسنَس منٛز أسۍ چھِ اَتھ منٛز کامیٲبی مگر کامیٲبی چھِ سۄے یۄس قرآنہِ مجیٖدَن ووٚن کامیٲبی فَمَن زُحزِحَ عَنِ النَّارِ ییٚمۍ پان بَچو اَزنارِ فقط فاز تَمی لوٚب کامیٲبی وَمَل حیاتُ دُنیا اِلا متا الغروٗر چھَو نہٕ یہِ کامہِ دُنیِہِچ چھُو نہٕ یہِ دُنیا صرف متاے غروٗر. ییٚلہِ اللہ تعالیٰ ہَس پٮ۪ٹھ آسہِ وَمَن یَتَوَکَّل عَلَى اللّٰہِ ییٚمِس اللہ تعالیٰ ہَس پٮ۪ٹھ بَروسہٕ آسہِ فَہُوَ حَسبُہُ تِہنٛدِ خٲطرٕ چھُ کٲفی تہٕ شٲفی حضرت رب العالمیٖن جَلَّ شانہُ جَلَّ مَجدہُ جَلَّ جَلالہُ أمِس رب العالمیٖنَس پٮ۪ٹھ گژھِ تِتھُے ایٖمان اَنُن یُتھ غیر مُتَزَلزَل ایٖمان اوس سیدُنا حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ. زٲنِو نا یہِ اوس شہزادَے مکہ مکُک شہزادٕ یہِ اوس تیوٗتاہ أمیٖر یہِ صحابی اوس تیوٗتاہ أمیٖر مول اوس لۄکچارَس منٛزٕے درٛامُت موج ٲس زِندٕ مول اوس یہِ حظ یہِ مام ٲسۍ زِندٕ پِتٕر ٲسۍ زِندٕ أمِس ٲس تَتھ وقتَس منٛز یعنی دَروقتہِ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اَکھ اوٚتُر چھِ یِوان اوٗد وَنان تَتھ ٲن واو دال اوٗد سۄ ٲس تَمہِ ساتہٕ گژھان 1,000 دیٖنار اَکھ چھٹانٛگ. أمۍ سٕنٛز موج ٲس تھاوان اَندِ خٲطرٕ اوٚترِ ہِنٛدۍ سامان بٔرِتھ المارِ بٔرِتھ اور 7 دۄہَن ٲسۍ 7 سٕژ 7 پَلَو سُوان. یُس یہِ کالہٕ اوس پَلَو لاگان صُبحن اوس نہٕ آسان یہِ اوس کالچَنٕے خٲرات کَران اَتھ دُبارٕ اوس نہٕ کانٛہہ وٕچھنٕے اور اَندِ جِسمٕچ ٲس تیٖژ مہک آسان ییٚمہِ وَتہِ یہِ نیرِ ہا 7 دۄہ تہِ اوس کانٛہہ وَنان یَپٲرۍ چھُ درٛامُت سیدُنا مصعب بن عمیر رضی اللہ تعالیٰ عنہ. ییٚلہِ أمۍ ایٖمان اوٚن با محمد رسول اللہ صلی اللہ علیہ وسلم أزِ ماجہِ لٔج واریاہ کٲلۍ پَتہٕ یہِ لٔج وَننہِ دوٚپُن گوٚبرا مےٚ چھُکھا اَوَے دولت نِوان مال چھُ یِما اَوَے نِوان جاوا جلال چھُکھا نِوان اَوَے یہِ چھُکھ یِمن غریٖب مُسلمانن دِوان اللہ اکبر. یہِ لوٚگ وَننہِ امی جان آ تی چھُس کران دوٚپُن رۄب دوٚپُن ژےٚ چھُے نہ کٕہٕنۍ تہِ اِنصاف میون دوٚپمَس ژٕ کیاہ کَرکھ کیاہ دٔلیٖل خٲر چھا مےٚ چھُسے نہ ژےٚ خدمت کران باقٕے چھُسے نہٕ کران. دوٚپُن وللہ مےٚ پٮ۪ٹھ توٚتانۍ اکھ ترٛیشہِ دام حرام ییٖتِس کالَس نہٕ ژٕ اَمہِ دربارٕ واپَس یِکھ کِہینۍ چَمہٕ نہٕ وقتہٕ درٛاو 2 دۄہ 3 دۄہ 4 دۄہ 5 دۄہ 7 دۄہ ییٚلہِ گٔے مصعب بن عمیر آو گرٕ رضی اللہ تعالیٰ عنہ کٔمۍ تانۍ دوٚپُس موج چھے علیل
موج جان کنی ہند وقت واتو ماج گس ملاقاتا کر یل گھر آو ات لج ون موج دس امی جان کیا موج لجس ون دس گھبرا ولہ اگر تیتس کالس چم کب کس رب سن دری تیس کال امہ دربار واپس یق یہ لوگ ون امی جان تیل بوز میون اعلان تل نایک پن ضد بت تر پن ضد ٹھیک نا حقس پہ بس حقس پہ ہرگاہ ہت ماج آسنم چی ہش اکہ دمک بلائے محمد عربیس صلی اللہ تعالی وسلم اسلام کا دامن میں آپ چھوڑنے والا نہیں ہوں میں چھوڑنے والا نہیں ہوں مگر یہ کوتا رت تو خوش قسمت صحابی اس یس خطیب بنو پن زندگی من رسول رحمتن صلی اللہ تعالیٰ علیہ وآلہ وسلم یل رب العالمین چھنا پن بنان یل امس رب سن چھنا پن بنان پتہ یہ انتہا کران پن رحمتن ہند حدیث مبارک اخ چھ اللہ تعالیٰ گھ ومن یتوکل علی اللہ یم سات تھی توکل کرو کمس پہ رب العالمین پہ فہو حسبو تہند خاطر کافی حضرت رب العالمین جل شانہ جل مجدہ جل جلالہ کتاب الزکات بخاری شریف حدیث مبارک فرمو رسول رحمتو صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمو مسلمان بویا اخ یہ اس اکس بستی من روزان سمندر اپار اس بیا مسلمان بویا روزن ام مسلمان بوئے یپر مس پیو اک دو قرض ضرورت کیا پیوس جائز کانس ہکو ہاتھ روپیے ہاتھ روپیے ساس روپیے دہ ساس مگر یت برادری من اس نمس کہین مسلمان یہ گو سمندر ام تل دادرا ست اپور تور سمندر اپور تور اتی تجن اتی ووت امس مسلمان پنس بوئس نش امس کور السلام علیکم وعلیکم السلام کیا سا دلیل دپن تس مے دت قرض کی ضرورت چھم قرض ربا قرض دارن ہندس قرضس کر لکھ ووت ربا قرض ایک لرز نش نجات اے ربا قرض ایک لرز نش نجات آمین یا رب العالمین فرمویس کیا دلیل مز قرض ضرورت مز ایک چھم پونس ٹھیل مز چھم پونس پروا چھن کی کوتا گسی ساس روپیے لاکھ روپیے ام تول تو دتن دس مگر اخ کتھ ونے دس کیا دپنس گڑ انتن کہ گواہ یمس اتھ بہ دمے لوگس ون دس بہ حض انان کہ گواہ مگر چانی بستی من زان مے ثہ وروے کہین لوگ ون نا گواہ ان گواہ انن لوگ ون تس بیان ہن گواہ مگر مے زانی نیت کہ لوگس ون یہ مسلمان یمس قرض ضرورت آس لوگس ون دس میان طرف گواہ حضرت رب العالمین جل شانہ جل مجدہ جل جلالہ یہ لوگ سو توحید موحد پرست بوئے ون دس یل چتھو چن گواہ رب العالمین بچن سوئی گواہ تھاون یت قرضس تو دراو ون چھر پہ اکتر جنوری یا اکتر اگست تمس واپس نیون یل ام مسلمان تجھ قرضان واپس ست تلن درو یل بٹس پہ ووت مگر اپور نتر ناو نتر جہاز امس بنے کہین تہ سوار اپور ترن خاطر اس کال شام گو شام وقت یل ووت یہ ات سمندر ساحلس پہ پیاران کہین سوار ترن یہ لوگ ون دن یہ پن یہ ٹھیل تجن آسمانس کن دپن ربا ہمس مسلمان بوئس مے گواہ تھومت تم سند قرض یہ کی بہ نا واپس گھر ہت مگر ٹھ گوسم بدانتوں من لکھن ربا ون کیا کر امس سجے ترکیب فرمو رسول رحمتو صلی اللہ تعالیٰ علیہ وسلم ام وچ موچانہ اخ ات سمندرس مز ام کور یہ اندر کن کھوکھل کھر دور ات بنوون زد ات مز برون یہ قرض پہ ترونا سلپ لیکھت ربا یہ قرض سمندرس مز تراون ہمس مسلمان تان ہمس مسلمان بوئے سند یہ تراون سمندرس مز یہ مین کام تمس بوئس مینس تان واتناون چین کام گو تراو پانس واپس مز گو رت کھنڈ دپن ہما تمس مسلمان مہنس بوئس آسا سہ قرض ووتمت سہ ووتمت تمس تان اما ووتمت آسا بی تلن قرض ست بی تلن زادرا ست ووت سمندر بٹس پہ اتی تلن سوار سوار آئے اپور تور یل اپور تور امس مسلمان بوئس نش ووت السلام علیکم وعلیکم السلام دس ون سا کیا دلیل دس حضرات یہ قرض پن رٹ تو واپس نس کس قرض
یُس ہسا ژےٚ مےٚ دِژٕ ہَتھ مےٚ ٲس نیر واپَس نیر بیٚیہِ ما چھُے کیٚنٛہہ ضوٚرَتھ مےٚ نہ نہ ضوٚرَتھ چھُنہٕ کیٚنٛہہ مےٚ ٲس نیر واپَس یَتھ قرضَس ژےٚ مےٚ گواہ اوسُت تھوٚمُت رۄبُ العالمیٖن تٔمۍ رۄبُ العالمیٖنَن واتنوو چون قرضہٕ ییٚمہِ دۄہ ژےٚ مےٚ لِحاظ لفظ اوسُت کوٚرمُت تَمی دۄہ شامَن واتنووُن یِم آنٛگنَس منٛز لوٗکَن ہے بایا کِتھ کٲٹھۍ دوٚپُس ژےٚ کَتھ ژےٚ کَتہِ تھایاتھ سُہ قرضہٕ دوٚپُس مےٚ اوس سُہ سَمنٛدر بٔٹھِس تانۍ مےٚ ییٚلہِ وُچھ ییٚتہِ چھَنہٕ کٕہٕنۍ سَوٲرۍ مےٚ ترٛوو سُہ یِتھ کٲٹھۍ موچہِ منٛز دوٚپُس آ بایا برابر کوٚر مےٚ تہِ تی مےٚ وُچھ بہٕ اوسُس سَمنٛدر بٔٹھِس پٮ۪ٹھ پیاران مےٚ دوٚپ وۄنۍ کَرَتھ ژٕ بہٕ اَتی پٮ۪ٹھ رۄخصت قرضہٕ رَٹَے واپَس سُہ ترٛاو ژےٚ دِمَے بہٕ رۄخصت مگر مےٚ وُچھ اورٕ تٔر نہٕ کٕہٕنۍ تہِ جہاز کٕہٕنۍ تہِ ناو توٚر نہٕ اورٕ اَمہِ پَتَن مےٚ اوس نیران گَرِکٮ۪و ووٚنمُت ہے ییٚتہِ چھُے نہٕ زِنُے زِنۍ مۄنڈرا أنِتھ اورٕ سَمنٛدر منٛز اللہ اکبر زِنۍ مۄنڈرا أنِتھ دوٚپُن یہِ چھُ وَنان بیٛاکھ یہِ مُسلمان بوے ییٚمِس ییٚمہِ قرضہٕ دیُتمُت اوس مےٚ ییٚلہِ نہٕ مےٚ کٕہٕنۍ وُچھان اورٕ توٚر نہٕ کٕہٕنۍ مےٚ دوٚپ وَلہٕ وۄنۍ آکھ نہٕ ژٕ پَرواے چھُنہٕ کیٚنٛہہ مگر سَوٲرۍ تہِ توٚر نہٕ اورٕ کیٚنٛہہ نیران پے مےٚ اَتھ موچَس کُن نظر مےٚ اوٚن یہِ گَرِ دوٚپ گَرِکٮ۪و دوٚپُکھ اوٚنتھا قرضہٕ مےٚ دوٚپُکھ نہ دوٚپُکھ ہسا تُل پھلناو یہِ زِنۍ ہٲڑ أسۍ زالو کیٛاہ أسۍ کَرو تَیار کینٛژھا ژوٚٹ ووٚٹ ییٚلہِ مےٚ اَتھ اَکُے مقصد اوٚن ٹاس ترٛوو اَمہِ منٛز درٛاے چٲنۍ قرضہٕ بیٚیہِ سِلِپ لیٚکھِتھ اللہ اکبر شُمار رُستُے کَرَم چھِ چٲنی رفاقتَس منٛز ژےٚ کانٛہہ نہٕ سٲنی تٔمِس چھُ کیٛاہ غم سُہ گوٚو مُنَوَر ییٚمِس ژٕ بخچَکھ قرار خۄدایا زٔمیٖن چونُے زمانہٕ چونُے چھُ چون شامو سحر خۄدایا کَتِچ کُتِل جَل کُمیر کوتُر گٮ۪وان چھِ چٲنی صنا خۄدایا تھٲیِو یاد حیایہِ عثمان تہٕ زورِ حیدر عدلہٕ عُمر عطا ژٕ کَرتَم حیایہِ عثمان تہٕ زورِ حیدر عدلہٕ عُمر عطا ژٕ کَرتَم رِضوان اللہ تعالیٰ علیہ اجمعین زُبٲنۍ پٮ۪ٹھ گوٚژھ ہمیشہِ مےٚ آسُن صدیٖق سُنٛد ہیوٗ پَزر خۄدایا زٔمیٖن چونُے زمانہٕ چونُے چھُ چون شامو سحر خۄدایا کَتِچ کُتِل جَل کُمیر کوتُر گٮ۪وان چھِ چٲنی سنا خۄدایا دِفاعی جمعیت اہلِ حدیث جموں و کشمیٖر ڈِسٹِرٛک اِسلام آباد تحصیل کۄکَر ناگُک چھُ یِہوے پیغام أسۍ چھِ سُے اِسلام یَژھان ییٚمہِ اِسلامُک نموٗنہٕ کوٚر پیش پَنٕنہِ کلیٖل پیغمبران زِندگی منٛز جِنابِ محمدُر رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم کانٛہہ کَمپرومایز نہٕ شِرکَس سۭتۍ بِدعتَن سۭتۍ خُرافاتَن سۭتۍ رسوٗمات بَدَن سۭتۍ توہماتَن سۭتۍ اور بوٚڑ مُصیٖبت چھُ وٕنکیٚنَس چھِ اہلِ بیتَن سانٮ۪ن صحابَن رضوان اللہ تعالیٰ علیہم اجمعیٖنَن متعلق تیوٗت بیہوٗدٕ یِوان وَننہٕ میٖڈیاہَس پٮ۪ٹھ سانٮ۪ن چشمَن ہُنٛد قرار چھُ امیٖر معاویہ رضی اللہ تعالیٰ عنہ سانہِ دِلُک شہجار چھُ علی المرتضیٰ رضی اللہ تعالیٰ عنہ مگر سۭتۍ تھٲیِو یاد ییٚلہِ گارَس منٛز ژایہِ نہ گارِ سورَس منٛز کُس آو گۄڈٕ ابو بکر صدیٖق رضی اللہ عنہ علما صلحا فقہا چھِ لیکھان تہنٛدِس دِلَس منٛز ہیٚکی نہٕ رۄبہٕ سُنٛد محبت ٲسِتھ محمد عربی صلی اللہ علیہ وسلم سُنٛد محبت ٲسِتھ یَتھ دِلَس منٛز نہٕ گۄڈنٮ۪تھ محبت آسہِ ابو بکر صدیٖق سُنٛد رضی اللہ تعالیٰ عنہ صدیٖق رضی اللہ تعالیٰ عنہ یہِ چھُ سُہ صحابی ییٚمِس رسول رحمتو فرمو صلی اللہ علیہ وسلم سارنٕے صحابن وول مےٚ قرضہٕ نقہٕ مگر اکھ صحاب ییٚمِس نہٕ بہٕ ییٚمہِ سُنٛد بہٕ مقروٗز چھُس ییٚمہِ سُنٛد نہٕ مےٚ نقہٕ ہیوٚت وٲلِتھ وَہوٗ ابو بکر صدیٖق رضی اللہ تعالیٰ عنہ دوٚیِم دوٚیِم خلیفت المسلمین حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ ییٚمِس متعلق فرمو نبی رحمتو صلی اللہ علیہ وسلم لو کان بعدن نبی وکان عمر ابن الخطاب ہرگاہ اسہِ پتہٕ کانٛہہ نبی آسہِ ہا سُہ اوس عمر بن خطاب رضی اللہ تعالیٰ عنہ عثمان ذنورین ییٚمِس متعلق فرمو رسول رحمتو صلی اللہ علیہ وسلم فرمووُکھ اے عثمان ملول کیٛازِ چھُکھ غمزد کیٛازِ چھُکھ رنجیٖد کیٛازِ چھُکھ ہرگاہ نبی محمد عربیَس صلی اللہ علیہ وسلم ژَتجی کورِ آسہِ ہن اَکہِ دِمہَکھ چٲنِس نِکاحَس منٛز اللہ اکبر شہرِ کرار حیدر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ رضی اللہ تعالیٰ عنہ ییٚمِس متعلق فرمو نبی رحمتو صلی اللہ علیہ وسلم اَکہِ دۄہ سوٗزُکھ کامہِ فرمایَس تَلہٕ سا یہِ کٲم کر اما ژیر لوٚگ علی المرتضیٰ ہَس
رضی اللہ تعالیٰ عنہ رسول اللہ صلی اللہ علیہ وسلم درائیس مدین کس سوچس پہ ثارنے فرماؤ خربا ان تیتس کالس میں یہ دنیا مز ونک یتس کالس نو روئی ہائی ہم اکہ لٹ علی سند رضی اللہ تعالیٰ عنہ یوت اس محبت کم سند حضرت عثمانس فرماؤ یہ واریا تھگن یمن نو علم خبا لوگمت دپن ہے بادشاہ چ کافریت کم ونو پنس ایمانس تٹالو حضرت امیر معاویہ تو دست مبارک پھکس پہ رسول رحمتن صلی اللہ علیہ وسلم فرمایس عثمان اے امیر معاویہ معاویہ رضی اللہ عنہ یل بادشاہ بنک لوکن ست کر جی رت سلوک امس بشارت دس مت رسول رحمت صلی اللہ علیہ وسلم چھ جرات گسان امیر معاویہ متعلق رضی اللہ تعالیٰ عنہ وردوان امس متعلق کھا کت کر اہل بیتن ہم صحابن رحمت و رضوان حق سن افسر چشوئی یار سون سردار اینا ہائی اسلام باب اسرار سون سردار اینا تابعینن اولیاء کاملینن رحمتچ تابعینن اولیاء کاملینن رحمتچ ڈل انور سوز بار بار سون سردار اینا ہائی اسلام باب اسرار سان سون سردار اینا صحابن ہند ایمان چھ صحابن ہند محبت چھ ایمانک جز ہرگاہ کنسی صحابی سندس ایمان کیا چھ کتھئی پائے مبارک کیا چھ کتھئی دبانج دوحل دفاع جمعیت اہل حدیث جموں و کشمیر کا اعلان اگر کنسی صحابی سندس نالان مبارک چھ گرد تہ دول وچھو ڈوٹ پیو ایمانس صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین قرآن چھ برت حدیث چھ برت تورات چھ برت زبور چھ برت انجیل چھ برت یہندو تعریفو سوچ مگر ٹھگن ٹھگنہ راتک مرزا علی لیکچر بوجھت ڈلان غامدی سن بوجھت ڈلان روافیزیت بوجھت ڈلان بہائیت بوجھت ڈلان پنس ایمانس کر روش پنس دینس کر روش پنس عقیدس کر روش اچھی سوئی اسلام پیش کرن اچھن تم یم کال کرن عید گدیرس انکار کال کرن عید گدیرس ملامت صبح ہنائن معافی امس خطیبس سٹیجس پہ ہم وہ نہیں کر سکتے ببانگ دہل اس ابو بکر صدیق رضی اللہ تعالیٰ عنہ بس تم سن ایمان مان خطر تیار تم سندس امامت کیا مان اس عمر فاروق رضی اللہ تعالیٰ سندس ذاتس من عثمان زنورین علی المرتضی حضرت امیر معاویہ طلحہ ابو موسیٰ اشعری رضوان اللہ تعالیٰ علیہم اجمعین اکھ لچھ پنژہ ساس اکھ لچھ کنتٲجی ساس صحابن اس یمن کن دولہ وچھ بس تم سن ایمان مان خطر تیار تم سن امامت چھ کتھے اور اللہ تعالیٰ دینس قیامت کے دہ تت عقیدس پہ تلن یت عقیدس پہ یم دنیا درائے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین اوے فرمو نبی رحمت صلی اللہ علیہ وسلم ترک تم فیکم امرین لن تزلوا ما تمسکتم بهما مت رہو تہ کن نیران نیران ز چیز ہرگاہ گسو نو گمراہ یت کال تم اڑمو ست رٹو سنائی الیا سفلا ربائی انیاب زواہ توائے نواجس اڑمو ست رجو تھپ لن تزلوا بهما پنس استاد مولانا گرامی قدر مولانا محمد گل آخری صبس نش ات تمسکس بوزمت کنوہ شیت ستنمتس من مانے لن تمسکتم بهما اڑمو سے اگر بتھ رٹو رز رٹو دندو ست بتھمو اگر زور لموس رز دی ہوت لائن دند ہت مگر یل اڑمو سے تھپ تراوس انسان نہیں رز تو رسی تو ٹوٹ سکتی ہے لیکن چھین نہیں سکتی مسلمانو پنس دینس سنو پن بچن سنو یہ غم دیت شکار چون بچہ گھس یہ مرزا علی نت بہکوس من یہ سہ بہایتس من یہ اچھے سی اسلام یھان یم اسلام عملی نمون کور پیش مدین چہ زندگی مز مکی زندگی مز آقائے نامدار سرور کائنات فخر موجودات جناب محمد رسول اللہ صلی اللہ علیہ وسلم ربا ات کلمس پہ تھی سون خاتمہ ربا یم دنیا مز سن اصل
اسلاف سون اکابر سون استاد یم دنیا مز درائی تمن سارنی کر مغفرت ربا پر نور قبر کرک جنت الفردوس کرک عطا اے ربا یم ونکنس سانن صفن مز بیت چانی دینچ چانی اسلامچ چانی قرآنچ سنتچ خدمت کرن ربا تہنز خدمت کر قبول ربا سانن یم لکٹن کار کنن یم آز بنے وجہ تہ تو اس ملاقات الحمد للہ ربا یہ محنت کر قبول یہ مشقت کر قبول چاہے تحصیل صدر چاہے صدر یہ حظ مجلس یا صدر دفاع جمعیت اہل